بوٚڑ وول ایک خونخوار جانور ہے، وہ پیپر سخت کرتا ہے، أسۍ فیل گژھتا ہے، دولے تارک کٔتھۍ ییتا ہے، اَسہِ نہٕ کِہیٖنۍ تگتا ہے، مول کالچن بے عزتی کرتا ہے۔ نیو بٔڑۍ بمبر۔ تو ژٕ کیٛازِ مےٚ لایان؟ ژےٚ کتھ لوگُتھ اردوٗوَس یاد کرُن؟ اَسے اِنگلِشس چھُ ایگزام۔ او، اِنگلِشس چھُ کالچن ایگزام، وٕنکیٚنس چھُ اردوٗوَس گۄڈٕنیتھ۔ ہے ترٛٹھ چھے، اتھ چھُ پٮ۪وان یاد کرُن، اِف اگر از ہے، بٹ لیکن وٹ کیا۔ او، سُہ تہِ ہا گوٚو تی۔ اچھا، مےٚ وَن تہٕ سامان تُلتھا سۭتۍ؟ سامان تُل، کارڈ بورڈ تہِ تُل، ربڑ چٲنٛٹۍ تہِ تُج۔ اچھا۔ پینسل گڑن مِشیٖن تہِ تُج، تمام آیٹم تُلۍ سۭتۍ۔ اے بٔڑۍ بمبر چھی، اینڈس لایٹ تُجتھا، لالٹیٖن تُلتھا، چھتہٕ گیٖر تُلتھا؟ نو، اَسہِ چھا ایگزام دِنہِ گژھُن کِنہٕ خاتمہٕ شریٖف پرنہِ گژھُن؟ تو یہِ حظ چھُ تِمن بورڈ والٮ۪ن کاستمبر، بوٗزتھا؟ راتھ کیُتھ ہیٚیَن ایگزام۔ وَن تیٚلہِ مے سۭتۍ، بورڈ والٮ۪ن ہُنٛد بیول۔ دستگیٖرن گول۔ بورڈ والٮ۪ن ہُنٛد بیول۔ زٲنہٕ متۍ گول۔ وۄتھ دِکھا ایگزام کِنہٕ نہ؟ وۄتھ، لایٹہٕ وایٹہٕ تُلزِ، وۄتھ۔ نو، اَسہِ چھا ییٚتے ایگزام؟ ییٚتہِ نَے أتھی یِوان کینٛہہ۔ تہٕ اَدٕ کَتہِ چھُ؟ آز ناو چھُنہٕ یہِ گاش لگان، آز چھُ لگان وٲنٛجہِ گاش۔ او، مےٚ حظ چھُ سُہ وٲنٛجہِ گاش، پَکھ ژٕ مےٚ پَتہٕ پَتہٕ۔ پَکھ، ییٚتہِ نو دَب لگی۔ ہتو موزٕ کھۄرن یوٗت کٔڑِتھ، یہِ کیٛاہ کوٚرُتھ؟ پَکو ہتو۔ نو، ییٚتہِ نہٕ یِوان أتھی کینٛہہ۔ چلو، لایٹ دِ یُکُن، بہٕ گژھٕ فیل، مےٚ ناو أتھی یِوان کینٛہہ۔ تو ترٛٹھ چھے ییٚتٮ۪ن تھاو۔ مےٚ چھا فیل گژھُن؟ ژٕ گژھکھ پاس، بہٕ گژھٕ فیل۔ کیٛاہ گوٚبریو، کوٚروا؟ پیپر چھا سہلٕے؟ تو آرمیو۔ تو بہٕ ناو چھَس آرمی، بہٕ ہا چھُس ایگزامنر۔ ژٕ نیوو ترٛٹھ، آرمیو چھو لٔجمٕژ۔ نہ حظ، پھرٛٹھے کوٚرُتھ۔ پیپر چھا سہلٕے؟ ہے سر، کیُتھ سہل، ییٚتہِ نَے أتھی یِوان کینٛہہ۔ سر، مےٚ ؤنۍ تو، ییٚتٮ۪ن کیٛاہ یہِ کٔرِم چیٚچِنۍ جمیٖل؟ تو یہِ نا چھَنہٕ کٔرِم چیٚچِنۍ جمیٖل، یہِ حظ چھِ character sketch of Jimmy۔ Character sketch of Jimmy۔ سیوٚد پَر سیوٚد، تٔروٕ سیوٚد۔ تَلہ، ژےٚ ما چھی کینٛہہ؟ نہ حظ، ییٚتٮ۪ن کیٛاہ یہِ کیریکٹر سکیچ آف آب؟ مےٚ باسان، یہِ چھُ آوُٹ آف سیلبس یہِ کوسچن آمُت۔ کیریکٹر سکیچ آف آب، نا؟ تو ژھٕنے یا چھٮ۪ڈ۔ یہِ حظ چھُ کیریکٹر سکیچ آف باب۔ آب تہٕ آب چھُے لوٚگمُت۔ کٔرِو جلدی، وُنہِ مۄکلیو ٹایم، کٔرِو جلدی۔ سر، مے مۄکلو۔ مۄکلو تھا؟ سر، مۄکلو۔ تَلہ، کیٛاہ لیوٚکھُتھ ژےٚ؟ نمبر تھٲیزٮ۪م سٲری، خۄداے کَری یٲری۔ تو بہٕ کیٛاہ یٲری کَرے؟ ژےٚ نَے کِہیٖنۍ چھُتھ بیٚیہِ لیوٚکھمُت، یَتھ کیٛاہ بَنہِ؟ سر، مےٚ نَے توٚگُے کینٛہہ، اَتہِ آو نہٕ أتھی کینٛہہ، تۄہہِ تھوٚوُ راتھ کیُتھ ایگزام، بہٕ کیٛاہ کَرٕ ہا؟ یہِ تھوٚوا مےٚ، یہِ تھوٚو بورڈ والیو۔ تَلہ، ژےٚ ما چھی کینٛہہ؟ تو ژٕ اَن پیپر یِکُن۔ نہ حظ، مےٚ تے مۄکلو۔ تَلہ، کیٛاہ چھُتھ ژےٚ لیوٚکھمُت؟ تو ژےٚ کیٛاہ یہِ پِسٹل بَنومُت؟ کیٛاہ چھُتھ پِسٹل بَنومُت؟ نہ حظ، أتھی نے آو، اَنہِ گَٹَے چھِ۔ گوٗلۍ تہِ ما ہیٚکہِ ہا بٔنِتھ؟ پِسٹلُک چھُ سہلٕے، گوٗلۍ ما بَنیمٕژ؟ ژھٕنِو بَلاے سٲرسٕے، ؤتھِو دِیِو پیپر، ٹایم مۄکلیو۔ ؤتھِو، ؤتھِو، نیٖرِو، نیٖرِو، نیٖرِو۔ ژےٚ کوٚرتھو لَگیو کینٛہہ؟ تو کِہیٖنۍ ناو، کَلہٕ چون۔ ژےٚ کوٚرتھا کینٛہہ؟ ہو، مےٚ ناو کوٚر کِہیٖنۍ، سوال زٕ ژور ٲسۍ یاد، ہو، اَنہِ گٔٹ ٲس نا۔ مےٚ آو نہٕ أتھی آنسر شیٖٹ، مےٚ لیکھۍ تِم پٔتۍ کِنۍ چانہِ قمیٖض پٮ۪ٹھ۔ اہنُو، اگر دۄہلہِ ہیژاو، گژھٕ ہا پاس۔ یِمو ہیوٚت راتھ کیُتھ، بہٕ اوسُس ٹاٹھس لیکھان اوٚڑ، اوٚڑ اوسُس لبن لیکھان، مےٚ چھا پتہ مےٚ کتھ پٮ۪ٹھ لیوٚکھ۔ وۄنۍ گٔے فیل، وۄنۍ کیٛاہ کرو؟ یہِ گژھِ یِمنٕے ترٛٹھ پیٚنۍ بورڈ والٮ۪ن، یِمو یہِ راتھ کیُتھ ایگزام ہیوٚت۔ خبر یِمن کیٛاہ گوٚو، یتھ چھُ ونان ٲخٕر زمان۔ یِمو کٔرۍ أسۍ ذلیٖل۔ پکہٕ نیرو، وۄنۍ کیٛاہ وَنو مٲلِس گرِ، پکہٕ نیرو گرٕ۔ وۄنۍ دِمو بیٛاکھ چانس، وۄنۍ کیٛاہ کرو؟